اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس اَسہِ سبق سیاہ چھُ، یُس اَسہِ پوٚرمُت چھُ، اور اَمیُک چھُ آز سوال نمبر 5، یُس اَسہِ حل چھُ کوٚرمُت، یُس مےٚ لیوٚکھمُت چھُ بورڈَس پٮ۪ٹھ۔ اور تُہۍ تہِ کٔڑِو پَنٕنۍ نوٹ بُکٕس، تِمَن پٮ۪ٹھ کٔرِو یہِ درٕج، بیٚیہِ کٔرِو یاد۔ سوال نمبر 5 چھُ، ویٚتھِ پاز لگنہٕ سۭتۍ کِتھ کٔنۍ لوٚگ سٔہلابَن گنٛڈ؟ یعنی ییٚلہِ یُس یہِ ویٚتھ چھِ، دٔریاو چھُ، ییٚلہِ وۄنۍ یہِ اَتھ پاز لٔج، یہِ وۄنۍ یہِ پٲزٕ، پَتہٕ کِتھ پٲٹھۍ گٔے سٔہلاب ختم؟ جواب چھُ اَتھ، ویٚتھِ پاز لگنہٕ سۭتۍ یُس زٔمیٖنَن سٔہلابَن آوٕرمٕژ ٲس، سۄ درٛایہِ نٔنۍ۔ اَمہِ پتہٕ اوس نہٕ وہرٲژ روٗدٕ سۭتۍ یِنہٕ وول یُپ ویٚتھِ ہٕنٛدٮ۪ن سۄتھٮ۪ن سٔرۍ پیٖٹھۍ گژھان۔ یعنی ییٚلہِ یُپ اوس یِوان، سُہ اوس نہٕ اَمہِ کٮ۪ن بَٹھٮ۪ن پٮ۪ٹھ پتہٕ کھسان کینٛہہ، کیٛازِ کۄلہِ اوس لوٚگمُت سَنٮ۪ر، دٔریاوَس اوس لوٚگمُت، ویٚتھِ اوس لوٚگمُت سَنٮ۪ر۔ یِتھ پٲٹھۍ لوٚگ سٔہلابَن گنٛڈ۔ اور یِہوٚے وجہ چھُ کہِ پتہٕ کھٔتۍ نہٕ سٔہلاب کینٛہہ، یعنی سٔہلابَن لوٚگ گنٛڈ۔ اور یِہوٚے چھُ أزیُک سوال، یُس مےٚ تۄہہِ لیکھنوو۔ آز گوٚو یُتُے، شُکریہ۔